توبہ، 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 یِم گٔے سا شُرۍ آسٕنۍ۔ یِم ہے چھِ گَنٛجہِ بَرٕنۍ لایق۔ بٕڈٕ مول سوٗزُم داموٗنٛڈ ہٮ۪تھ زٔمیٖنَس پٮ۪ٹھ، ہاے میٛانہِ خۄداے۔ سجاد، او سجاد، او بٔرمٕکھا گَنٛجہِ تہٕ یوٗر نیر۔ ہاے میٛانہِ خۄداے۔ کیٛاہ حظ چاٹھیا؟ تہٕ یَتَس بیٚہہ، بیٚہہ یَتَس۔ کیٛاہ حظ؟ تُہۍ ٲسوا وُنہِ شۄنٛگتھٕے؟ وُنہِ آے شۄنٛگتھٕے، وُنہِ آے سُل۔ تَلہ بَجے کٔژ، تَلہ بَجے کٔژ؟ مُصیٖبت ہسا لوٚگُس بہٕ تۄہہِ۔ 9:30 چھِ بَجان ژٕ۔ 9:30؟ ہے، وُنہِ ٲسِو تُہۍ شۄنٛگتھٕے، سرٛنٛڈ کَٹھ۔ تہٕ تۄہہِ ہا کوٚرُس بہٕ خٔجل۔ یَتھ حظ چھِ تۭر آز آسان۔ ہے، تۭر چھے، ژٕ وَن تہٕ میون مول، عُرف چون بٕڈِبَب، سُہ کوٚت آسہِ وٲنٛسہِ؟ سُہ آسہِ تقریٖباً 90 تام۔ ژٕ کوتاہ چھُکھ؟ بہٕ چھُس 23 وُہُر۔ 23 وُہُر۔ 90 وُہُر بُزرگ گٔیاو پٲسۍ ٲخرَسٕے کھاہَس پٮ۪ٹھ ترٛیٚیہِ دِنہِ۔ ژٕ چھُکھ وُنہِ شۄنٛگتھٕے۔ وۄنۍ کیٛاہ تۄہہِ ٲخٕر؟ تۄہہِ ہا کوٚروٕ میون خانہٕ وٲران، گوٚوا ڈُلہٕ بالَس، پھٕٹوا تان، تھان ہا کوٚروٕ مےٚ گَرَس۔ اَدٕ گژھو ہا، گژھو ہا۔ دانہِ حظ چھُ چھۄمبُن، مےٚ نیوٗمو موٚنٛڈ تہٕ بیٚیہِ کرٛپال تھوٚومو مےٚ کھاہَس پٮ۪ٹھ ترٛٲیِتھ، تَتہِ چھُ دانہِ چھۄمبُن، بوٗزوا؟ ٹھیٖک حظ چھُ، یِمَن گژھو۔ بٲے بارنٮ۪ن تہِ وَن أنٛدرٕ۔ ژٕ یِکھ نا؟ ہے، مےٚ چھِ رجب میٖرنِس خانٛدرَس پٮ۪ٹھ گژھُن۔ تِمو ہا دوٚپ، چون یُن چھُ ضروٗری یور۔ مٔنٛزِم یور ٲسکھ ٲخٕر۔ تِمَن ٲس مجبوٗری أزۍ کَرُن خانٛدر، 5-6 دۄہ نِبانَکھ نو۔ ہے نا، تُہۍ چھِو لاٹ صاحب، تِمو دَپیٛاو، دوٚپُکھ، تۄہہِ چھُو دانہِ چھۄمبُن، أسۍ پرٛارو 5-6 دۄہ۔ ہاے، کیٛاہ چھُکھ باورٕ گوٚمُت؟ نیر وۄتھٕ اَندَر، وَن یِمَن بٲے بارنٮ۪ن، دَپُکھ، دانہِ چھُ چھۄمبُن، نیر جلدی پَہمَتھ، ژیر ہا گژھِ پَتہٕ۔ وۄتھٕ۔ یَپٲرۍ ہا، یَپٲرۍ ہا، کَتھ اَکھ بوز، کَتھ اَکھ بوز بیٚیہِ۔ کیٛاہ؟ مول ٲسِتھ سے گُلۍ زٕ گنٛڈا۔ راتھٕے چھُ آز بنومُت محلہٕ پریزیڈنٹ۔ یہِ نا وۄنۍ کھاہَس منٛز لڑٲیا وڑٲیا کٔرِو، چۄنٛگرگی لٲگِو۔ تہٕ میٛانہِ یَتھ ٹوپہِ ہا تھٲیزیو وۄنۍ عزت تَتہِ۔ یہِ نا رب کٔرِوُم۔ یہِ چھِ ژےٚ بوٚڑ ہیوٗ نیٚچوٗ وُکر ہُل۔ تُہۍ چھِو سٲری گنٛجہِ بَرٕنۍ لایق۔ بوٗزتھا؟ سُے ہا چھُ لڑٲے ہاوان گۄڈٕ۔ پَتہٕ نا بَنیو نہٕ نیتھٕر تہِ کُنہِ جایہِ۔ کۄکَر جنٛگ جنٛگ چھُو آسان دۄہَس تہٕ راتَس کَران۔ خٔجل کوٚرُس یَتھ محلَس۔ کٲنٛسہِ تھووُس نہٕ بُتھ دیُن لایق۔ بوٗزتھا؟ تٔمِس کیٛاہ ؤنۍ زِ پانہٕ؟ نیر، نیر جلدی، مےٚ گژھِ پَتہٕ ژیر اور، نیر۔ ییٚکیٛاہ بہٕ وَنَے تِمَن۔ خۄدا، یہِ کَم اولاد سوٗزتھم۔ او، ؤلِو، تُہۍ چھِوا بیرِ پٮ۪ٹھ بِہِتھ، ؤتھِو۔ وٕچھان چھِو نا بَبَس کُن؟ ؤتھِو بۄن۔ وٕچھ بَب کِتھ پٲٹھۍ چھِ کَران کٲم۔ او، کَر، اَتھَس چھی لوٚگمُت، کَر اَکے اَتھٕ کھَل گۄڈٕ۔ ژٕ کَتھ بَبَس کُن وٕچھان؟ أمِس چھِ ہٮ۪کَتھ۔ وٕچھِو بَبَس۔ اَسہِ چھا ییٖژاہ ہٮ۪کَتھ؟ او، تُہۍ چھِو نا منٛدچھان تہِ، یہِ کِتھ پٲٹھۍ چھِ کٲم کَران؟ کھَس بَبا تھوٚد، کھَس۔ او، کھَس ژٕ بَبا تھوٚد، کھَس، کھَس۔ وَس بۄن، وَس بۄن۔ ژےٚ ووٚنُے نا وَس بۄن۔ او، وَس، اَتھَس چھی ژےٚ لوٚگمُت، وَس۔ تُل، تُل دانہِ، تُل۔ بَبا کھَس ژٕ، بہٕ تُل پانہٕ۔ او بابا، ما کر ژٕ۔ تُل، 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 کوٚر اَتھ۔ او، ژٕ او، بب کیٛاہ کرِ؟ وۄتھ۔ ژےٚ ووٚنُے نا وۄتھ بۄن۔ کوٚرمَے اَتھ موبایلَس شِنَے۔ وۄتھ بۄن۔ تُل دانہِ۔ نیر، نیر۔ دَپ بَبَس بیٚہہ۔ بَبا بیٚہہ ژٕ۔ پَکنا، پَکنا جلدی۔ تُل۔ بب کِتھ پٲٹھۍ اوس کٲم کران، سُہ ژھٕن کٔڑِتھ۔ او، منٛدچھان تہِ چھُنہٕ۔ تہٕ بب کرِ کٲم۔ أسۍ ہے ژور بٲے بارٕنۍ چھِ۔ تٔمِس ہا چھِ ہٮ۪متھ، سُہ ہا کَرِ چانہِ ڈبل۔ یُتھ بوٚڑ نفر کرِ ہا، کرناوان اَتھ کٲم۔ نیر، نیر۔ کَتھ آسہِ کَم کران، نیر۔ دَپان بب کرِ کٲم۔ منٛدچھان چھُنہٕ۔ او بٲے جانا، وٕچھ بٲے لال کیٛاہ چھِ یَپٲرۍ فون کران، تۄہہِ چھُو تھوٚومُت سورُے مے پٮ۪ٹھ، بہٕ درٛاوُس ژھٕنہِ مول نار زٔمیٖنَس، نیر یہِ گوٚو تۄہہِ۔ پانہٕ ییٚلہِ بیوٗٹھُکھ اوٗرۍ، اَدٕ کیٛاہ وۄنۍ کَتہِ ٲسٕم پَتہ یہِ پھوٚکھ ما گوٚو ژَلہِ؟ اَدٕ ژٕ کیٛاہ ژھرٛٹھ دِوان، ژھرٛٹھ کیٛازِ چھُکھ دِوان؟ دانہِ اوسُم نا اَنُن۔ دانہِ اوس فون کران، یہِ ہسا وٕچھُکھ فون کران۔ یہِ اوس فون، دُکان پٮ۪ٹھ اوس فون آمُت، أمِس کیٛاہ وَنہو؟ کسٹمر پرٛاران۔ أمِس تہِ اوس جواب دیُن۔ چِٹھِس نا گوٚژھ نہٕ گۄڈٕ چھوٚمبُن۔ یہِ دانہِ ہن مۄکلاو أسۍ چھٔمبِتھ ؤمبِتھ، اَمہِ پَتہٕ چھُ اَسہِ الگ نیرُن۔ آ۔ ژےٚ سۭتۍ یی نہٕ اَسہِ آے۔ آ۔ یہِ چھُ بَڑٕ کایہِ۔ تۄہہِ چھُوا الگ نیرنُک ژھۄٹھ پُکارٕے؟ آ، اَدٕ بِہِو۔ نیرو نا۔ بَبَس گَرِ۔ مےٚ تُہۍ وَننہٕ نا، أسۍ نیرو الگ۔ تۄہہِ چھُ گَرِ تہِ چھُکھ یی کران۔ یِمو اَتھو چھاو رٔچھمٕتۍ۔ آ، لۄکُٹ بوے، چلو۔ Few moments later. مۄکلو آیو، مۄکلو، مۄکلو۔ أسۍ گٔے بدل، أسۍ گٔے بدل، أسۍ گٔے بدل۔ بدل۔ Oh no! تُہۍ گوٚوا بدل؟ بدل۔ گٔے بدل۔ اوے، یہِ کیٛاہ واٹہٕ پٲرِم چھُ وَنان؟ بدل۔ أسۍ گٔے بدل، أسۍ گٔے بدل۔ کیٛاہ ہاوے أکسٕے پٮ۪ٹھ؟ بابا سَمجھو شامَس۔ کَڑ یَتھ منٛز۔ مےٚ نہ تَگی نہٕ، کَڑ پانَے۔ کَڑ بہٕ پانَے؟ بہٕ کَتہِ کَڑے؟ بیٚیہِ ژےٚ کیٛاہ کوٚرُتھ اَتہِ پٮ۪ٹھ؟ او، کَڑ ژٕ۔ بہٕ لاگَکھ نہٕ مازَن کَڑ۔ کَڑ ژٕ۔ نیر، یہِ کیٛاہ کَڑِ؟ او، أمِس ہا چھُ اَکھ اَتھٕ پھُٹمُت۔ او، تَلہ یوٗرۍ یہِ۔ ژٕ یوٗرۍ۔ تَلہٕ ژٕ اَسہِ پَنُن یَتَس۔ آ، پَنُن بیٚہہ۔ پانہٕ گٔے 10 دۄہ گَرِ آز۔ مےٚ اوٚن نا ییٚکیٛاہ بیٛاکھ نفر۔ یِتھَے پٲٹھۍ۔ اوٚنُم مےٚ بیٛاکھ نفر، ژےٚ چھِ کاڑٮ۪ن کھسان۔ بہٕ چھُس مانان أسۍ بَبَس وَننہٕ وَرٲے۔ کیٛاہ وَنکھ بَبَس؟ کیٛاہ وَنکھ؟ الگ نیرُن۔ الگ نیران۔ بیٚیہِ چھا أمِس سۭتۍ لٲن؟ نہ، نہ۔ مےٚ سۭتۍ چھا لٲن؟ آ، زارٕ پارا کرنٲو ییٚتہِ۔ بیٚیہِ ہُہ الگ۔ مےٚ تھٲے وۄنۍ محنت۔ اگر أمِس سۭتۍ روٗدُس توتہِ تھاوو سا بہٕ أتھۍ دَباوَس تَل، أسۍ نیرو الگ۔ آ۔ اَدٕ نیر۔ ہے، چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یِم چھا بٲے؟ یِم چھِنہٕ پَلزٲنی۔ یِمَن چھِ شرارت کھسان۔ یہِ چھِ صرف کَتھ۔ کَتھٕ۔ یہِ کَتہِ اوٚنتھَن اورٕ؟ بیٚیہِ اکھ نفر؟ ہاں؟ یہِ کَتہِ اوٚنتھَن؟ یہِ اوس یَتھٕے پنٛنِس زٔمیٖنَس منٛز، مےٚ دوٚپمَس، اَسہِ پَلہٕ، نَتہٕ گوٚوا سُے۔ سُے چھُ مےٚ اَڑٕ کَلہٕ، تَوَے چھُ وَنان باقیَن۔ بیٚکِس چھُ پٮ۪وان وَنُن وۄنۍ۔ ژٕ تَلہ لۄکُٹ بوے کٔڑِتھ۔ آ، بہٕ روٗدُس، بہٕ ترٛاوَن اگر بہٕ یَتھ آسہٕ ہا۔ بہٕ والہٕ حظ بس، زنٛگہٕ پھٕٹراوَس تٔتی۔ دِ مےٚ گرٕ واتنہٕ۔ بَبَس تہِ وَن، بَبَس تہِ۔ وٕچھ شوٗب کیٛاہ چھے۔ شوٗبے دانہِ چھے نہٕ، یہِ گٔے مازَن کَڑٕنۍ۔ کَڑ پانَے، کَڑ پانَے۔ یہِ کۄس ہا مازَن گٔے کَڑٕنۍ؟ ہاو یہِ پانَے کِتھ پٲٹھۍ۔ صرف نیٖرِو الگ، صرف نیٖرِو الگ، بس۔ بیٚیہِ کیٛاہ چھُو تۄہہِ؟ أزکٮ۪ن جوانَن۔ أزکٮ۪ن آسہِ نا وۄنۍ چاے تہِ، وۄنۍ یہِ او، واتہِ ہا، چاے۔ بس چھےٚ یٔڈ حظ فِکر۔ صرف بَر اَکھ اَکھ یٔڈ بَتہٕ، چاے۔ حکوٗمت چھےٚ أمِس پَنٕنۍ۔ بَرے کوٚر۔ أمِس چھُ پھَکھ دیُن۔ بَرٕ کوٚرُو نا۔ Oh no! آز وٕچھ مےٚ کامہِ گۄڈٕنِچ لَٹہِ۔ وٕچھ، وٕچھ، شوٗب کیٛاہ چھُ۔ توتہِ ؤنِو، ؤنِو، ہے، دانہِ بۄن، 1 مِنَٹ کر بنٛد۔ 1 مِنَٹ۔ ہے، روز ژٕ أتھۍ پٮ۪ٹھ۔ توتہِ اوسوٕ نا تۄہہِ اَصٕل ییٚتہِ دانہِ کھوٚتمُت ہیوٚر۔ یہِ کوٚت گژھِ؟ دانہِ وٲلِو گۄڈٕ بۄن۔ سورُے کرٕ بٕے۔ سورُے چھےٚ مےٚ کَرُن۔ ژٕ کیٛاہ کران؟ زیوٗٹھے چھُکھ۔ یہِ چھُ عٲرق، عٲرق۔ آ، زیوٗٹھ، یہِ چھُنہ سورُے کھسان پَتہٕ۔ عٲرق چھُکھ نا وٕچھان ژٕ، مےٚ کَم عٲرق آے؟ وَسنے نا عٲرق، اَتھ کیٛاہ گژھِ؟ آ، یہِ چھُ کامہِ سۭتۍ۔ کٲم کٔر تَوَے۔ ژےٚ کیٛاہ کوٚرُتھ؟ چلو، چھۄمبہٕ چھۄپ کٔرِتھ۔ سٲنۍ کَتھ گژھِ ہا لوٗکھ بوزٕنۍ۔ بوز نا، بہٕ وَنے شعر اَکھ۔ وَنہٕ۔ گۄڈٕ تھوٚو تھَو ژٕ شعر بوزُن لایق۔ میری زندگی سانس بن کر رہ گئی۔ اوہ۔ سانس بن۔ دل کی ہر دھڑکن تیری آواز بن کر رہ گئی۔ اوہ، ارشاد۔ سچ کہتا ہوں دوست، واہ۔ تمہاری یاد مجھے بہت ستاتی ہے، بہت رلاتی ہے۔ آہا۔ بوز سا شعر۔ اے، بوٗزُم، دِل ہا گوٚژھم خۄش۔ لۄکچارا پوٚتھم یاد۔ آ۔ چون ٹیلنٹ چھُ الگٕے۔ أمِس چھا پَے؟ کَتھ بَلاے زمانُک۔ آ، بہٕ اوسُس لۄکچارَس اَمہِ کھۄتہٕ اَصٕل شعر وَنان۔ زیادٕ تہِ ما ہٮ۪کھ ژٕ؟ چلو، 1 مِنَٹ کٔرِو ژھۄپہٕ۔ تُہۍ حظ چھِوا دانہِ چھۄمبان؟ خٲرٕے چھا؟ اَسہِ کیٛاہ اَہَن، خٲرٕے چھا، کٲڑۍ ہا درٛاے۔ أسۍ ٲسۍ نا دانہِ چھۄمبان۔ مےٚ چھِ چلان پانٛژھ مۄہنی۔ أسۍ ہا ییٚلہِ اَکھ کَتھ چھِنہٕ أسۍ ہے کران۔ لَتہِ لَتہِ ٲسۍ کَتھ کران، ژےٚ کَتہِ بوٗز؟ ہے، ہُہ کیٛاہ ووتُے ژےٚ کَتٕے؟ ہے، کَتھ چھےٚ سٲنۍ کَتھ بوزان؟ کَتھ چھِ بوزان؟ کٲڑۍ کٔڑِو تُہۍ۔ ژٕ کیٛاہ؟ ہے، وَنان، وَنان ژھۄپہٕ کٔرِو۔ او، ژےٚ کیٛاہ، أمِس کیٛاہ آسہِ اَتہِ؟ أسۍ گٔے فوج کی زٔمیٖن۔ ہے، دانہِ چھُوا تۄہے یوت؟ ہے، أسۍ ہا گٔے بدل، أسۍ گٔے بدل۔ کیٛاہ چھُو مگر ژھۄپہٕ کٔرِتھ۔ أسۍ ہا گٔے بدل۔ ژےٚ کیٛاہ آسہِ اَتہِ؟ وَن۔ ژھۄپہٕ کٔرِتھ بَنیو نا ژےٚ کَرُن۔ ژےٚ کیٛاہ آسہِ اَتہِ؟ اَصٕل ہا کوٚرُتھ، وٕچھ دانٮ۪س ہا کٔرٕن خرٲبی۔ تۄہہِ چھُ مگر ژےٚ خطا، ژےٚ کرنٲوِتھ۔ او، أمِس کیٛاہ سانٮ۪ن معاملن منٛز دخل دیُن؟ ژےٚ ووٚنُس، ہُتہِ پٮ۪ٹھ آو یور۔ تَوَے رٔٹِو نا جاب، رٔٹِو نا تَوَے۔ ہُتہِ پٮ۪ٹھ یِوان یور، ہے؟ ژےٚ کیٛاہ یارٕ؟ یہِ چھُ گریلوٗ معاملہٕ۔ أسۍ ہٮ۪کو اَکھ أکِس بَستہٕ تہِ وٲلِتھ۔ او، ہسا مۄکلٲو یہِ چھٔمِتھ یہِ ہَنن۔ نیران، او، نیران ژٕ ییٖتِس کالَس بیٚیہِ دانہِ، أسۍ ہا دِمو چھَکھ۔ ژٕ کیٛاہ چھُکھ کران؟ ژٕ ہا چھُکھ أتھۍ پٮ۪ٹھ وۄنۍ، نیر اَن ژٕ دانہِ بیٚیہِ۔ اچھا، دِیِو تھَکھ، بہٕ اَنو بیٚیہِ دانہِ۔ Few moments later. ہو، پٔکِو وۄنۍ۔ ؤلِو، کوٚڑ اَتھ تھَکھ۔ مۄکلٲو سا ژےٚ۔ اَہنُو، وَلہٕ یَتھ ہا دِمو ٹاس۔ او، بیٚیہِ ما چھُ اورٕ کینٛہہ؟ بیٚیہِ کیٛاہ چھُ اورٕ، وَلہٕ؟ بٲے جانا، وَنُن۔ أسۍ مۄکلاوو یہِ دانہِ ہن۔ أسۍ بَرو پَنُن حِصہٕ، أسۍ نیرو۔ Oh no! آ۔ کیٛازِ؟ آ، أسۍ نیرو۔ یَتھ گاسَس دِیِو تہِ نار۔ او، ہور پٮ۪ٹھ ہا چھُ بوزمُت۔ یہِ ہسا گوٚو أمۍ سٕے، أسۍ یِمو دانہِ۔ نتہٕ کیٛاہ گژھی؟ ژےٚ چھِ أزۍ منٛز چلان پھیٛار نیٖرِتھ۔ اَسہِ ہا وٲژ نہٕ وٕنیُک تام چاے تہِ وۄنۍ۔ چاے چھےٚ گرِ چیٚنۍ پتہٕ۔ چاے گژھِ نا واتٕنۍ۔ چاے چھےٚ گرِ۔ اورٕ ہسا وٕچھ کُنہِ جایہِ وۄنۍ کَروس، یہِ ہسا کَروس وۄنۍ حِصہٕ یِکوَٹہٕ تہٕ اَمہِ پتہٕ روزِ سہل۔ آ۔ وٕچھ، یہِ چھِ یِوان پانَے، نہ آلو پٮ۪وان کَرُن نہٕ کینٛہہ۔ او، نیر گنٛڈٕ ژٕ ہَتھ گاسہٕ لَگہِ پانٛژھ شےٚ، نیرو۔ نیر سا، نیر گنٛڈٕ، گنٛڈٕ چھُ گاسہٕ۔ او، السلام علیکم۔ وعلیکم السلام۔ اور ٹھیک ہو؟ ہاں، ٹھیک ہوں۔ او، اللہ نے بہت برکت کی ہے اس کو۔ کرے گا نا۔ اللہ زیادہ زیادہ دے گا۔ ہم غریب کو بھی تھوڑی سی، ادٕ کرِ نا برکت۔ تھوڑا سا ہم کو بھی دے دو اس میں، اللہ برکت کرے گا آگے بھی۔ اچھا، کم برکت۔ اَسہِ ہے دۄہ دِوان، آز نہٕ أمِس دِکھ۔ ہم یو پی سے ہوں۔ نہ، پننہِ منٛز ہا دِیہِ صرف۔ بہٕ دِمس پننہِ حظ منٛز۔ ہم یو پی سے ہوں، میرے چھوٹے چھوٹے بچے ہیں چار۔ یہِ چھُ بِچار یو پی پٮ۪ٹھ آمُت۔ اے، یِمن اب تھوڑا سا مجھے بھی دے دو، اللہ برکت کرے گا۔ کہاں سے؟ یو پی سے، یو پی سے۔ یو پی سے آیا تو؟ ہاں، ہاں۔ آپ جھوٹ بولتے ہو۔ اور جھوٹ کیوں بولے گا میں؟ سانہِ منٛز نہٕ کینٛہہ۔ پنُن سایڈ آسہِ ہُہ۔ اوٚنمُت کیٛاہ چھُنہٕ أسۍ؟ یہِ آسہِ سٲلِم واتہِ یَتھ منٛز۔ بہٕ ترٛاوٕ پننہِ منٛزٕے گاسہٕ۔ آ، ژوٗنٛٹھۍ ٹھیلہٕ کیٛاہ چھُنہٕ اوٚنمُت أمۍ؟ چانہِ منٛز ترٛاوٕ۔ سانہِ منٛز نہٕ کینٛہہ۔ بۄکھ کیٛاہ چھُنہٕ اوٚنمُت؟ ادا نیو۔ یہِ کر نہٕ، کر سا میانہِ زندگی نہٕ عٲش، نیر۔ او ببوا، یہ کیا لڑائی کر رہا ہے؟ یہ بولتا ہے اس کو مت دو۔ بابو، اور ڈالو نا۔ دفع کر ژٕ، کوٚت چھُے ژےٚ نیُن؟ اور کیا کر رہا ہے تو؟ بہٕ چھُم أمِس۔ غصہ کرتا ہے، ہم پردیس سے ہو۔ اوہو، کیسا کمینہ زمیندار ہے یہ، مجھے مارا۔ اوہو، میری کمر، ہائے ہائے۔ اللہ خیر کرے، غریب لوگوں کو مارتے ہیں۔ بر جلدی، بر جلدی۔ شاباش۔ شاباش۔ چھٔکراو، چھٔکراو۔ لگا، لگا، جلدی۔ کیٛاہ ہُٹمُت ہے؟ بر ژٕ آرام سان اَتھ منٛز، ژےٚ چھُے لوٚگمُت اَتھَس۔ بر ہُتھَے پٲٹھۍ ٹھیلَے لاگ أتی۔ ترٛاو ٹھیلہٕ۔ ہے، مےٚ نا چھِنہٕ بٲے جانا تَگٲنی۔ کیٛاہ چھِنہٕ تَگان؟ کٲم چھِیا تَگان؟ مےٚ نا چھُنہٕ کانٛہہ احساس، نہ یہِ لوٚگمُت۔ مےٚ لَگنو سا۔ توتہِ دِس بِچارَس آرام تھوڑا۔ دوٚپمَس ہے وارٕ وارٕ کر۔ بر ہے ٹھیلہٕ۔ کر فُل، کر فُل۔ یہِ چھُ نَکھَس۔ یہِ چھُ مےٚ پانَس خٲطرٕ، یہِ چھُنہٕ ژےٚ خٲطرٕ کِہیٖنۍ، یہِ چھُ مےٚ میون۔ یہِ چھا چون؟ چون چھُ ہُمہِ سایڈٕ۔ تیٚلہِ کَتھ بہٕ کٕنان یہِ بٔلۍ؟ بر بر۔ بابر یوکُن الگ۔ بابر الگ۔ بس جناب، دٲنۍ چھِ زبردست۔ ہو۔ ژٕ بر ہوتی، کیٛاہ چھُ ہوتی حِصہٕ؟ او، مےٚ چھِ ییٚتہِ تام، اَسہِ دۄن چھا یِکوَٹَے، بیٚیہِ چھِ ہو، بر بۄن کُن، بۄن کُن۔ یہِ چھُ اَسہِ پَنُن حِصہٕ۔ ہو۔ یوکُن نہ دِمے نہٕ بہٕ برنہٕ۔ بر یوکُن۔ ژےٚ ووٚنُے نا یوکُن بر، یہِ کیٛاہ تہِ۔ بر یَتٕے۔ بہٕ نیرا، مےٚ تُلُے پَنُن حِصہٕ۔ بہٕ نیرے۔ نیر، نیر۔ بہٕ وَنے شامَس بَبَس، مےٚ ترٛاو پَنُن الگ۔ اَدٕ، اَدٕ۔ نیر الگٕے، ژےٚ ووٚنُے مےٚ ٲدۍ۔ یہِ چھِ خۄش گژھان الگٕے بِہُن تہٕ بیٚہہ۔ تھاو ژٕ میون حِصہٕ تہِ أتھۍ۔ بہٕ ژھانڈے آٹوٗ تہٕ بہٕ اَنَے آٹوٗ، پَتہٕ نِمَے بہٕ آٹوَس منٛز۔ بَر ژٕ پانہٕ۔ آ، میون ٹھیٖک یہِ۔ ییٚمہِ اَتھٕ سۭتۍ چھُ لوٚگمُت۔ ترٛاو سا ژٕ دانہِ کَش۔ برکتٕے کٔرنَس خۄدایَن، ہاں؟ آ۔ یِمَن بیکلو کیٛاہ نیوٗ؟ یِمو نیوٗ نہٕ کِہیٖنۍ، یِمَن نَے مےٚ یہِ اوس ووٚنمُت کینٛہہ، برٛونٛہہ کُن کیٛاہ ہاوٕ بہٕ یِمَن؟ تِمَن دِژ سارے ہاکہِ۔ یِمو نی ہاکہِ یا۔ کَر ژٕ عٲش دِتھ۔ ژےٚ گٔے پَتہٕ زٕ ٹھیلہٕ الگ۔ ژٕ روز بَران۔ أتۍ روز بَنَے تورٕ۔ ژٕ مہٕ رُک، ژٕ مہٕ رُک، ژٕ مہٕ وٕچھ پَتھ۔ بَر ژٕ، بَر ژٕ دانہِ کَچہِ۔ 30 ٹھیلہٕ گژھن اَسہِ وۄتھٕنۍ یہِ۔ پٮ۪ٹھٕ چھِ وَنان أسۍ روزو الگ۔ ہتا بِہِو۔ مےٚ کیٛاہ؟ روزدارَس یا وَندنہٕ۔